السلام علیکم my YouTube family, امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، ویڈیو دیکھنے سے پہلے اگر آپ میرے چینل پہ نئے ہیں تو پلیز میرے چینل کو لائک، شیئر، سبسکرائب ضرور کرنا اور ویڈیو کو اینڈ تک دیکھنا۔ تہٕ یَپٲرۍ گژھو أسۍ گۄڈٕ پننہِ وارِ منٛز، اَتہِ اَنو أسۍ وانٛگن۔ یِم چھِ فرٛٮ۪ش وانٛگن۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ۔ گَرِکۍ وانٛگَن چھِ واریاہ ٹیسٹی بَنان تہٕ بیٚیہِ چھِ واریاہ اَصٕل تہِ آسان۔ ییٚتٮ۪ن مۄکلٲے مےٚ وانٛگَن تُلِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ یَپٲرۍ چھِ مَکاے وَچہِ تہِ لاجمَژ نیرنہِ۔ وۄنۍ نِکراوکھ أسۍ یِم وانٛگَن اَصٕل پٲٹھۍ، یِمَن چھِ اَسہِ یَکھٕنۍ بَناوٕنۍ۔ یَپٲرۍ نِمہٕ بہٕ یَتھ کَڑاے منٛز تیٖل، یِم وانٛگَن کَرَکھ بہٕ اَتھ منٛز اَصٕل پٲٹھۍ فرٛاے۔ 50% گٔے یِم وانٛگَن فرٛاے۔ وۄنۍ تُلوکھ أسۍ یِم وانٛگَن تھوٚد تہٕ تھاووکھ یَتھ پَلیٹَس منٛز۔ یَپٲرۍ نیوٗ مےٚ یَتھ بانَس منٛز دۄد، یہِ کَڑون أسۍ اَصٕل پٲٹھۍ۔ اَتھ ترٛاوٕ بہٕ دالچیٖن بیٚیہِ سَبٕز ٲلہٕ زٕ۔ توٚتام چلاوو أسۍ وِسک، یوٚتام یہِ دۄد نیرِ۔ یَپٲرۍ چھُ یہِ دۄد گرٛٮ۪کان، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ پَتہٕ کَروکھ یِم وانٛگَن اَتھ دۄدَس منٛز ایڈ، کھالوکھ گرٛٮ۪کھ۔ یَپٲرۍ اوس مےٚ گَنٛڈٕ اَکھ تھوٚمُت چاپ کٔرِتھ تہٕ یہِ تہِ کَرون أسۍ اَصٕل پٲٹھۍ فرٛاے، یوٚتام یہِ گولڈَن برٛاوُن گژھِ۔ یَپٲرۍ کَرَکھ بہٕ یِم گَنٛڈٕ یَتھ یَکھنہِ منٛز ایڈ۔ نوٗن چھُ مےٚ اَتھ ایڈ کوٚرمُت۔ نوٗن ہٮ۪کو أسۍ پنٛنہِ ٹیسٹ اٮ۪کارڈِنٛگ تہِ ایڈ کٔرِتھ۔ یَپٲرۍ ترٛاوٕ بہٕ اَتھ پٔدنہٕ پاوڈر 2 چمچہٕ۔ کَرو توٚتام ویٹ، یوٚتام نہٕ اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ سٲنۍ وانٛگن یَکھٕنۍ چھِ بالکل تیار۔ اگر تۄہہِ ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو۔